پنپتی ہے۔ ریاض صاحب خود اپنا کلام لکھتے ہیں یا نہیں، لیکن یہ ایک بات تو ہمیں تسلیم کرنی چاہیے کہ شاعری کی دنیا میں آنکھ کھولی ہے۔ ان کے والد محترم ابن نشاط صاحب، نشاط صاحب، بشیر صاحب، والد صاحب، نشاط صاحب، جن کے اشعار، ہزاروں اشعار یہاں نغمگی کی صورت میں گائے بھی جاتے ہیں اور بچے نصاب میں بھی پڑھتے ہیں، تو اس سے بڑی خوش قسمتی کی بات اور کیا ہو سکتی ہے؟ میں بڑی خلوص اور محبت کے ساتھ ریاض صاحب کو دعوت دیتا ہوں کہ اپنے چند افکار و خیالات سے نوازیں۔ جناب ریاض صاحب۔ کچھ نہ کچھ مجھے نشاط صاحب کا ایک شعر یاد آیا کہ شناساں تھے سبھی اپنے کہ جب تک بخت یاور تھا۔ شناساں تھے سبھی اپنے کہ جب تک بخت یاور تھا، بڑی مشکل تو اب صورت بھی پہچانی نہیں جاتی۔ بڑی مشکل تو اب صورت بھی پہچانی نہیں جاتی۔ ریاض صاحب۔ محترم ایاز صاحب۔ ہم تو پہلے آپ کا بہت بہت شکریہ ادا کرتے ہیں کہ آپ نے اپنا قیمتی وقت دیا۔ ناظم مشاعرہ ارسلان صاحب، دیگر معزز سامعین، آج کی اس نشست میں بہت کچھ دیکھنے کو، سننے کو ملا۔ ایک نوجوان طبقے میں جو ایک لگن اور ایک احساس، جو شمیم صاحب نے احساس کی بات کی، تو یہ احساس ہی وہ چیز ہے جو انسان کو انسان بناتی ہے، ورنہ بغیر احساس کے انسان نامکمل ہے۔ تو میں شاعر تو نہیں ہوں، نہ مجھے شاعروں کی صف میں گنیے گا، لیکن شاعر سے کم بھی نہیں ہے۔ کبھی کچھ موزوں ہو جاتا ہے تو میں ایک کشمیری بسم اللہ۔ میں چند اشعار پیش خدمت ہیں۔ آش روٗزُم گاش پھلہِ ہے صبح تام۔ الطاف صاحب، الطاف صاحب، آش ایک منٹ، تھوڑا سا۔ گاش پھلہِ ہے صبح دم۔ اذان پڑھ رہے ہیں تھوڑا۔ انہِ گٔٹِس وۄنۍ نیال گلہِ ہے صبح دم۔ انہِ گٔٹِس وۄنۍ نیال گلہِ ہے صبح دم۔ آسہِ ہے گر کانٛہہ طبیبِ دردِ دل۔ آسہِ ہے گر کانٛہہ طبیبِ دردِ دل، فکرِ ہُنٛد بیمار بلہِ ہے صبح دم۔ بے قرٲری چھُنہٕ قرارٕے اَتھِ یِوان۔ بے قرٲری چھُنہٕ قرارٕے اَتھِ۔ بے قرٲری چھُنہٕ قرارٕے اَتھِ یِوان۔ ساتہِ حسنُک ساتھ رلہِ ہے صبح دم۔ ساتہِ حسنُک ساتھ رلہِ ہے صبح دم۔ دوست لٲگِتھ دُشمنا آمُت اندر۔ دوست لٲگِتھ دُشمنا آمُت اندر۔ فکرِ ترِ ہے، اَیَر ژلہِ ہے صبح دم۔ فکرِ ترِ ہے، اَیَر ژلہِ ہے صبح دم۔ انتشارُک واو پھٲلیومُت ژۄپٲرۍ۔ انتشارُک واو پھٲلیومُت ژۄپٲرۍ۔ رحمتٕچ ژادر سُہ ولہِ ہے صبح دم۔ رحمتٕچ ژادر سُہ ولہِ ہے صبح دم۔ واے گوٚژھ آسُن امامِ وقت کانٛہہ۔ واے گوٚژھ آسُن امامِ وقت کانٛہہ۔ شۄنٛگمٕتٮ۪ن یُس نِندرِ تُلہِ ہے۔ واے گوٚژھ آسُن امامِ وقت کانٛہہ۔ شۄنٛگمٕتٮ۪ن یُس نِندرِ تُلہِ ہے صبح دم۔ وُچھ منافق، وُچھ منافق دیٖن تہٕ دُنیا تھٮ۪کان۔ وُچھ منافق دیٖن تہٕ دُنیا تھٮ۪کان۔ دامنس یِم داغ چھلہِ۔ دامنس یِم داغ چھلہِ صبح دم۔ أسۍ نفاقس منٛز چھِ ہٮ۪نہٕ آمٕتۍ ریاض۔ أسۍ نفاقس منٛز چھِ ہٮ۪نہٕ آمٕتۍ ریاض۔ اتحادُک نوٗر پھۄلہِ ہے۔ اتحادُک نوٗر پھۄلہِ ہے صبح دم۔ آش روٗزُم گاش پھۄلہِ ہے۔ رٔٹِس وۄنۍ نیال گلہِ سکوٗن۔ شُکریہ۔